رکھا ہے اپنے آپ کو سلفی حنفی، نام رکھنے سے کچھ حاصل ہونے والا؟ جب تک کام نام کے ساتھ موافقت نہ رکھتی ہو، تب تک نام رکھنا کوئی وزن نہیں رکھتا ہے۔ کم من معروف فی الارض مجہول فی السماء، وکم من مجہول فی الارض معروف فی السماء۔ یِمو عربی پوٚرمُت آسہِ، کرٛیٚہہ نماز یِیَکھ پٹنس۔ یِمو عربی، کم من معروف فی الارض مجہول فی السماء۔ واریاہ چھِ رویہِ زٔمیٖنس پٮ۪ٹھ یِم نہٕ دعویٰ کران کران تھکنٕے چھِ۔ I am only, I am only, میں ہوں، انا سلفی، انا حنفی، انا شافعی۔ یِم نہٕ أکِس اکھ حکمِ کفر دِنس منٛز تہِ چھِ پسہٕ پیش کران۔ کیٛاہ آسہِ تِمو فیس بُکس پٮ۪ٹھ کوٚرمُت، تہِ چھُ اللہ تعالیٰ بہتر۔ سلفی چھا پتھ فیس بُکس منٛز؟ پتھ چھا؟ یہِ اہل حدیث لڑکہٕ چھِ کران، تہِ چھا غٲر کران؟ اگر نہٕ اہل حدیثن نِش ہٮ۪س کرو لڑکن نِش، تِمے طوفانہ تُلن یتھ موبایلس پٮ۪ٹھ۔ کیٛاہ چھِ تِم کران، اللہ تعالیٰ چھُ بہتر۔ نٮ۪بر نہٕ بنان نیرُن، یہِ چھا تۄہہِ سۭتۍ؟ تِم کیٛاہ چھِ کران؟ حنفی لڑکہٕ، تِم کیٛاہ چھِ کران؟ اللہ تعالیٰ چھُ بہتر۔ مےٚ چھُ خوف منٛزٕ منٛزٕ گژھان، ییٚتہِ گٔژھ نہٕ خانہٕ جنگی گژھٕنۍ ییٚمہِ موبایلٕکۍ وجہ۔ مگر شٲعر ونان، واریاہ یِم دعویٰ کران آسن رویہِ زٔمیٖنس پٮ۪ٹھ، مگر مجہول فی السماء، آسمانس پٮ۪ٹھ آسہِ نہٕ تِمن قبولیت۔ آسمان وٲلۍ آسن تِم دُتکٲرمٕتۍ۔ ہتا کر تہٕ کوٗتاہ دعویٰ کرکھ، مےٚ نِش چھُے نہٕ مچھِ ہٕنٛدِس پرس برابر وزن۔ وکم من مجہول فی الارض، واریاہ یِم نہٕ رویہِ زٔمیٖنس پٮ۪ٹھ نٔنۍ چھِ۔ منٛزٕ چھُ مےٚ اِشارٕ پرنہٕ پتہٕ پننِس پانس پٮ۪ٹھ تہِ سٮ۪ٹھاہ زیادٕ رحم یِوان، دپان چھُس، بہٕ گوٚژھُس نہٕ امیُک مصداق آسُن۔ واریاہ یِمن نہٕ زانی کانٛہہ رویہِ زٔمیٖنس پٮ۪ٹھ، مگر تِم چھِ تیٖتیٛاہ برگُزیٖدٕ، تِہنٛدِ قسمُک پاس تہٕ لحاظ چھُ کران عرشہِ وول۔ وکم من مجہول فی الارض معروف فی السماء۔ تِم ییٚلہِ رویہِ زٔمیٖنس پٮ۪ٹھ چھِ پکان آسان، تِمن چھِ پذیرٲیی آسان کتہِ؟ در دربارِ حضرت اللہ۔ ناو کیٛاہ کرِ؟ ظٲہِر کیٛاہ کرِ؟ ان فی الجسد مضغۃ اذا صلحت صلح الجسد کلہ واذا فسدت فسد الجسد کلہ۔ تھپت گوٚبرا۔ الا وہی القلب، یِہوٚے گٔے بد اخلٲقی، ؤنِتھ تہِ نہٕ۔ یہِ کہِ ییٚتھس چھُ ماز ٹُکرٕ اکھ، ییٚتھس، ییٚتھ جایہِ گژھِ سیٚزر آسُن۔ تیٚلہِ سا سٲری دِیِو یتھ جایہِ نظر، کۭتیاہن ہُنٛد کینہٕ تہٕ ملال چھُ۔ تیٚلہِ سا سٲری دِیِو نظر۔ ییٚلہِ ییٚتھس سیٚزر آسہِ، تیٚلہِ چھُ یتھ 6 فُٹن ہٕنٛدِس قدُ قامتس سیٚزر۔ اگر ییٚتھس اوس بِگاڑ، اَمہِ کھۄتہٕ زیوٗٹھ ریش ٲسۍتن، اَمہِ کھۄتہٕ تھٔز کاراکُلی، أسۍ ما چھِ کاراکُلی لاگان؟ لاگا بہٕ تہِ؟ تیٚلے مٲنِو تُہۍ، لاگا؟ نہ، ییٚمہِ کھۄتہٕ تھٔز ٹوٗپۍ ٲسۍتنس۔ اگر ییٚتھس بِگاڑ اوس، ییٚتھس، توے ترٛیٚیہِ لٹہِ اشارٕ، التقویٰ ہاہنا، التقویٰ ہاہنا، التقویٰ ہاہنا۔ ترٛیٚیہِ لٹہِ کرٕنۍ اشارٕ پننِس دِلہِ مبارکس کُن۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: أفتؤمنون ببعض الكتاب وتكفرون ببعض، فما جزاء من يفعل ذلك منكم إلا خزي في الحياة الدنيا، ويوم القيامة يردون إلى أشد العذاب، وما الله بغافل عما تعملون. وقال النبي صلى الله عليه وسلم: بعثت لأتمم مكارم الأخلاق، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ذكرنا منه ما نسينا وعلمنا منه ما جهلنا وارزقنا تلاوته آناء الليل وآناء النهار واجعله لنا حجة يا رب العالمين. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا. اللهم اجعلنا من التوابين واجعلنا من المتطهرين واجعلنا من عبادك الصالحين واجعلنا من الذين لا خوف عليهم ولا هم يحزنون. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھُ دِل بے قرارے بہٕ لارے مدینہ۔ پھلٮ۪م انہارے بہٕ لارے مدینہ۔ چھُ دِل بے قرارے بہٕ لارے مدینہ۔ مےٚ چھُم ٹوٹھ کوٗتاہ وَنَے از بہٕ کُس چھُم۔ رۄبا مےٚ چھُم ٹوٹھ کوٗتاہ وَنَے از بہٕ کُس چھُم۔ نبی تاجدارے بہٕ لارے مدینہ۔ نبی تاجدارے بہٕ لارے مدینہ۔ پھلٮ۪م انہارے بہٕ لارے مدینہ۔ مدینہ، مدینہ، مدینہ۔ سٮ۪ٹھاہ شوخ در دل مدیٖنس بہٕ گژھٕ ہا۔ سٮ۪ٹھاہ شوخ در دل مدیٖنس بہٕ گژھٕ ہا، مگر مےٚ نَے کانٛہہ گُزارے، بہٕ لارے مدیٖنہ۔ رۄبا مےٚ نَے کینٛہہ گُزارے، بہٕ لارے مدیٖنہ، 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 مدیٖنہ۔ چھُ دِل بے قرارے، بہٕ لارے مدیٖنہ۔ پھِرُکھ بُتھ حدیثن، سنتن تہٕ فرضن۔ پھِرُکھ بُتھ حدیثن، سنتن تہٕ فرضن۔ مےٚ گوٚو نَے گوارے، بہٕ لارے مدیٖنہ۔ مےٚ گوٚو نَے گوارے، بہٕ لارے مدیٖنہ، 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 مدیٖنہ۔ رٔٹِتھ اُمتی از عکس غٲرنٕے ہُنٛد۔ رٔٹِتھ اُمتی از عکس غٲرنٕے ہُنٛد۔ چھُ کُفرُک زنگارے، بہٕ لارے مدیٖنہ۔ چھُ کُفرُک زنگارے، بہٕ لارے مدیٖنہ۔ پھلٮ۪م انہارے، بہٕ لارے مدیٖنہ، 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 مدیٖنہ۔ واجب الاحترام صدر تحصیل جمعیت اہل الحدیث تحصیل ناربل، دیگر نظمائے تحصیل جمعیہ، اطراف و اکناف پٮ۪ٹھ یِنہٕ وٲلۍ ذی وقار، ذی مقام سامعین و سامعات، اللہ سبحانہ و تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن، بزرگی تہٕ برتری سان درود و رحمت، درود و عظمت، درود و برکات جملہ پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ گۄڈنِچ گُزٲرِش کرٕ ہا بہٕ گوٚبرن موبایل والٮ۪ن، یہِ کٔرۍتو بنٛد، بوٗزتو میون۔ ییٖتیٛاہ موبایل چھِ لٔگِتھ، رۄبن ہے برکت کٔر کٔشیٖرِ میٖڈیہٕچ۔ ییٚتہِ چھا کم میٖڈیا؟ تۄہہِ کتھ چھِ موبایل رٹٕنۍ اتھس کٮ۪تھ؟ تُہۍ روٗزِو مےٚ کُن، تُہۍ کٔرِو توجہ مےٚ کُن۔ یِم کٔرِو زٕ گاڑٕ یِکوَٹے رٹنٕچ کوٗشِش، کینٛہہ یِن نہٕ زٕ گاڑٕ۔ یہِ کٔرِو تُہۍ موبایل بنٛد، تُہۍ روٗزِو مےٚ کُن متوجہ۔ بحیثیت مسلمان چھُ اَسہِ یقین، ایمان، اعلان تہٕ اعتراف۔ رب العالمینن چھِ أسۍ خوش قسمت تہٕ مقدر وٲلۍ بنٲومٕتۍ۔ اگرچہ أسۍ زمیٖندار آسو، دُکاندار آسو، کرٛہنہِ ژمہِ ہٕنٛدۍ انسان آسو، دۄہس آسو ناربلس اندر، یا آسو سرینگرس اندر یا بڈگٲمِس اندر، مزوٗرۍ کران کران پننِس عٲرقس تہٕ پلون کُنُے لبان۔ امہِ باوجود چھِ أسۍ اعلان کران، among all the people we are richest, also luckiest. أسۍ چھِ تمام لُکو منٛز سرمایہ دار، بیٚیہِ چھِ أسۍ خۄش قسمت۔ کیازِ؟ ربن چھُ اسہِ کوٚرمُت ایمان عطا، ربن چھُ اسہِ کوٚرمُت اسلام عطا۔ تِمو فرمو، تِم دٔپِتھ گٔے، چٲنۍ تہٕ میٲنۍ رہبر اعظم، سٲری پٔرِو صلی اللہ علیہ وسلم۔ سنن ترمذی کہِ حوالہٕ، صحیح المسلم کہِ حوالہٕ فرمووُکھ، قد افلح، بتحقیق گوٚو سُہ کامیاب۔ اکھ گوٚو گژھِ کامیاب، بیٛاکھ کیٛاہ گوٚو؟ سُہ گوٚو کامیاب، سُہ گوٚو پاس۔ تٔمۍ کوٚر پنُن پان کامیاب انسانن منٛز شمار۔ کُس؟ من اسلم۔ یہِ چھُ صحیح مسلمس اندر۔ سنن ترمذیس اندر چھُ، من ہدی الی الاسلام، ییٚمِس ربن ہدایت کوٚر اسلامس کُن، یُس شام نماز پٔرِتھ تہٕ فجر نماز پٔرِتھ بنیو ترٛیٚیہِ ترٛیٚیہِ لٹہِ یہِ ذکر وِردِ زبان انن وول۔ کٔژِ کٔژِ لٹہِ؟ ترٛیٚیہِ ترٛیٚیہِ لٹہِ۔ رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ وۄنۍ ما چھِ أسۍ ذکرِ خلاف؟ چھا کانٛہہ؟ کیازِ؟ ذکر چھُ روحٲنی غذا۔ کیازِ؟ اسہِ چھُ وننہٕ آمُت، دِل چھے گاڈ تَے ہۄکھِ مو تھاوُن، ذکرِ ہُنٛد پوندِس لسیو توے۔ نماز چھے زمینس پھل زن ووُن، ادبٕچ نٮ۪نٛد کرُس تہٕ کھسیو توے۔ کۭتہن مسلن چھُ جواب میلان اگر أسۍ آسو حساس۔ گۄڈنیُک جواب چھُ، کٕہٕنۍ تہِ مسلمان چھُنہٕ ذکرِ خلاف۔ ذکر گژھِ کرٕنۍ، بلکہِ چھُ حکم، واذکروا اللہ کثیرا لعلکم تفلحون۔ یُس یژھان مےٚ گوٚژھ کرُن پروردگار کامیاب، تٔمِس چھُ سورہ جمعہس اندر رۄب ونان، کثرت سان بٔنۍزِ میٲنۍ ذکر بجا انن وول۔ تیٚلہِ تھٲیزِ وۄمید مےٚ کرِ کامیاب و کامران ذاتِ پاکہِ حضرت اللہ۔ مگر کرکھ کِتھ پٲٹھۍ؟ اصل چھُ أتھی گژھان انسانس تردد، تذبذب تہٕ اختلاف۔ ییٚتہِ مےٚ شیخ صٲبُن یہِ بند پوٚر، دِل چھے گاڈ تَے ہۄکھِ مو تھاوُن، ذکرِ ہُنٛد پوندِس لسیو توے۔ ذکرِ ہٕنٛز گۄڈنِچ عملی شکل چھے توحید و رسالت پتہٕ۔ ییٚلہِ ژٕ کلمہٕ پرکھ، اتھ چھِ ونان أسۍ شہادتین۔ کیٛاہ چھِس ونان؟ أسۍ چھِ ونان شہادت، سُہ چھُ اوٚڑُے معنی۔ یہِ چھُ دۄن چیٖزن ہٕنٛز پٮ۪وان شہادت دِنۍ۔ اوے چھُ پٮ۪وان اتھ منٛز تثنیہ کرُن استعمال۔ شہادتین، بہٕ چھُس دۄن عظیٖم گوٲہین ہُنٛد اقرار کرن وول بنان۔ اکھ چھُس بہٕ دِوان گوٲہی، کُن چھُ معبودِ برحق حضرت اللہ۔ بیٚیہِ چھُس بہٕ گوٲہی دِوان، واشہد ان محمدا عبدہ ورسولہ۔ بیٚیہِ چھُس بہٕ گوٲہی دِوان، اللہ تعالیٰ سُنٛد آخری پیغمبر محمد صلی اللہ علیہ وسلم، بیٚیہِ بندے خاص، بیٚیہِ بندے خاص۔ اتھ چھِ ونان شہادتین۔ امہِ پتہٕ چھے ژےٚ ذِکر کرٕنۍ۔ کیٛاہ چھے کرٕنۍ؟ امہِ خٲطرٕ چھُ کھولُن سورہ طٰہٰ۔ أقم الصلاة لذكري۔ میٲنۍ ذِکر کرنہٕ خٲطرٕ چھے ژےٚ نماز کرٕنۍ ادا۔ کیٛاہ چھے کرٕنۍ ادا؟ تی ووٚن شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ تہٕ وٕچھِو، یِمن تہِ چھِ نظر ٲسمٕژ اتھ پٮ۪ٹھ۔ گۄڈٕ کیٛاہ ووٚنُن؟ دِل چھے گاڈ تہٕ ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پوندِس لسیو توے۔ وۄنۍ کۄس چھے بٔڑ ذِکر؟ نماز چھے زٔمیٖنس، زٔمیٖن دٔپِتھ گوٚو دِل۔ یتھ دِلس تہِ چھُ بیول وَوُن۔ کیٛاہ چھُس وَوُن؟ نماز چھے زٔمیٖنس پھل زن وَوُن، ادبٕچ نٮ۪نٛد کرُس تہٕ کھسیو توے۔ نماز پٔرۍزِ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ ہیٚچھنووُکھ اَمِکۍ آداب ادبدار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚرے بیان، فرمونی، صلوا كما رأيتموني أصلي۔ پٮ۪ٹھ کانہِ ہم کہِ مسلمانہ، ناربل کہِ مسلمانہ، کوسہِ کہِ مسلمانہ، مکہ ہم کہِ مسلمانہ، بڈگام کہِ مسلمانہ، لُکھ وننی ہُہ نماز، یہِ نماز، بہٕ چھُسے ونان میٲنۍ نماز پٔرۍزِ۔ نماز چھے اکٲے، یۄس نماز ہٲو تہٕ بٲو محمد رسول اللہ صلی اللہ علیہ۔ نہ چھِ شافعی نماز، نہ چھِ مالکی نماز، نہ چھِ حنبلی نماز، نہ چھِ بیٚیہِ کانٛہہ نماز۔ نماز چھِ اکٲے، سۄ گٔے نمازِ محمدی صلی اللہ علیہ۔ نمازِ ہُنٛد رہبر، روزدٲری ہُنٛد رہبر، ذِکرِ ہُنٛد رہبر، اعتقادُک رہبر، اخلاقُک رہبر، کھٮ۪نُک، چاوناونُک، وۄتھنُک، بیہنُک، زیننُک، میننُک، تولنُک رہبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر کرکھ کِتھ پٲٹھۍ؟ نمازٕے چھِ پرٕنۍ، گۄڈٕ زن کرہو رکوع، ہٮ۪کوا کٔرِتھ؟ گۄڈٕ کیٛاہ چھُ کرُن؟ تکبیرِ تحریمہ، پتہٕ چھِ گنڈٕنۍ گُلۍ زٕ، پتہٕ چھُ پرُن دعایہِ استفتاح، یِہوٚے گوٚو دیٖن۔ پتہٕ چھُ پرُن تعوذ، پتہٕ چھُ پرُن تسمیہ، پتہٕ چھُ پرُن سورہ فاتحہ، پتہٕ چھُ پرُن بیٚیہِ بسم اللہ الرحمن الرحیم، پتہٕ چھُ فاقرؤوا ما تيسر من القرآن۔ امہِ پتہٕ چھُ کرُن اللہ اکبر۔ پتہٕ چھُ وسُن رکوعس، رکوعس منٛز زن پرہو ذلك الكتاب لا ريب فيه هدى للمتقين۔ نہ تِمو فرمو رکوعس منٛز گوٚو پرُن سبحان ربي العظيم، سبحان ربي العظيم وبحمده، سبوح قدوس رب الملائكة والروح، سبحانك اللهم ربنا وبحمدك، اللهم اغفر لي۔ نماز تہِ چھے تیٚلہِ ییٚلہِ میٲنۍ نماز پرکھ، ذِکر تہِ چھے تیٚلہِ ییٚلہِ میون طریٖقہٕ آسہِ۔ اگر ذِکرِ منٛز أزیُک طریٖقہٕ اپنووُتھ، لایٹ کٔرٕتھ بنٛد، پتہٕ کوٚرُتھ پننٮ۪ن کلن پانے ہو ہو، نہ ما ٲسِو، لۄکٕٹۍ ٲسۍزیو نہٕ اسان، یہِ کتہِ ترِوٕ تۄہہِ فِکرِ؟ یہِ چھُ تران بالغ انسانن فِکرِ۔ یعنی اگر ژےٚ پننُے طریٖقہٕ بووُتھ اتھ، اتھ چھُے طریٖقہٕ تہِ اورے، طریٖقہٕ ہیٚچھناون وول چھُ محمد رسول اللہ۔ مسجد منٛز گژھِ نہٕ اسُن زٕہٕنۍ، اتہِ گژھِ روزُن بڑٕ حساس۔ کیازِ؟ واریاہ ذِکر کرن وٲلۍ، واریاہ نماز پرن وٲلۍ، واریاہ عمل کرن وٲلۍ چھِ خسارس منٛز۔ عاملة ناصبة، تصلى نارا حامية، تسقى من عين آنية، ليس لهم طعام إلا من ضريع، لا يسمن ولا يغني من جوع۔ عملہِ باوجوٗد چھُکھ دپان رۄب، تُہۍ پٔرۍزیو شرح، تُہۍ چھِو دانہ ناصبہ، چھِ ونان ڈٮ۪کس، کتھ ونان؟ تِمن چھِ عمل کران کران یتھ توٚرمُت نشان۔ کتھ توٚرمُت نشان؟ ناصية كاذبة۔ تِمن چھُ ڈٮ۪کس توٚرمُت نشان۔ ذکر کران کران، عبادت کران کران، رب العالمین سٕنٛز بندگی انجام دِوان دِوان، مگر یِمن عبادت کران کران ڈٮ۪کس اوس یہِ توٚرمُت نشان۔ رۄب چھُکھ دپان، تصلى نارا حامية، امہِ باوجوٗد کرکھ دزوٕنِس نارس منٛز دٲخل۔ اگر کتھ ترِ فکرِ، تیٚلہِ گژھِ نہٕ اختلاف۔ تِمو آسہِ کٔرمٕژ برادری وٕچھِتھ عبادت، بیٚیہِ کانٛہہ وٕچھِتھ عبادت، مگر عبادت چھِ کرٕنۍ۔ العلم، علم، معرفت، پہچان تہٕ حقیقت حٲصِل کرنہٕ پتہٕ گۄڈٕ چھِ وٕچھِنۍ یہِ ذِکر، یہِ عبادت کِتھ پٲٹھۍ دیُت مےٚ نسخہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرۍ میٲنۍ تھاوان یاد، توے ووٚن شیخ نور الدین سری پڑیو رحمت اللہ، فرمووُن، ذِکرِ حق کٔرتو زٮ۪و دِتھ تالس، تٮ۪و یی رازٕ ہٕنٛز زالس منٛز۔ یہِ چھا کٲشُر کِنہٕ فارسی؟ کٲشُر چھا؟ کٲشُر۔ تیٚلہِ سا زٮ۪و دِیِو تالس، تُہۍ دِیِو اَکہِ لٹہِ۔ پھوریا کینٛہہ؟ شیخ ونان، ذِکر کٔرزِ آہستہٕ، یُتھ نہٕ چٲنۍ ذِکر بیٚیہِ کٲنٛسہِ زٕ رکٲژ چھوٗٹن وٲلِس، سُنت پرن وٲلِس خلل کرِ۔ ذِکر کٔرزِ آہستہٕ، مگر کٔرزِ۔ ذِکر ترٲیزِ نہٕ۔ یُتھ نہٕ تیُتھ سلفی بنکھ، وۄنۍ آسہِ سلام پھِرنَے تہٕ نٮ۪بر، پتہٕ نہٕ 10 منٹ تہِ۔ اصل چھُ ونان لُکھ، یِم چھِنہٕ ذِکرٕے کران۔ تۄہہِ چھُو اصل لُکھ ونان، کیازِ تِم چھِنہ وٕچھان، یِم چھِ سلام پھِرتھٕے یوت، یا کھولن موبایل یا ژلن۔ بیٚیہِ چھُ بڑٕ آسان بیٚیِس فتوا دِنہٕ وول۔ وُنہِ چھُ آسان سلام پھِرنَے، أمۍ سٕنٛز وۄٹھ کوٚت چھِ آسان؟ یُس فرض نماز ادا کرنہٕ پتہٕ فوراً آسہِ تھوٚد وۄتھان، پتہٕ آسہِ ژلان، تٔمِس چھُ سیوٚد یہِ ونُن کہِ ژٕ چھُکھ نہٕ ذِکر کرن وول۔ کیازِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرض نماز پرنہٕ پتہٕ تتھ جایہِ بیٚہوان واریاہس وقتس، یتھ جایہِ تِم فرض ٲسۍ ادا۔ کۭتِس کالس ٲسۍ بیٚہوان؟ مےٚ کُن تھٲیزیو خیال، کۭتِس کالس؟ فرماوان حضرت جویریہ رضی اللہ تعالی عنہا، مسجد نبویس منٛز اوس نہٕ وُنیُک تام مستوراتن ہُنٛد انتظام تہٕ اہتمام۔ بہٕ گٔیَس گرس منٛزٕے جے نماز بچھاوان۔ تہجد پرنہٕ پتہٕ گٔے پننِس اُمتس فجر نماز پرناونہِ امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم آیہِ فجر نماز پرناونہٕ پتہٕ اشراق پٔرِتھ واپس، آفتاب اوس کھوٚتمُت۔ تِم آیہِ اشراق پٔرِتھ مسجد نبوی پٮ۪ٹھ واپس۔ بہٕ چھَس وُنہِ جے نمازِ پٮ۪ٹھٕے ذِکر کران۔ تہجد تہِ یکجاہ۔ تِمو پرنو فجر کتہِ؟ مسجدِ۔ پتہٕ پرٛارے آفتاب کھسنس۔ پتہٕ پٔرٕکھ زٕ رکٲژ پٮ۪ٹھ ٲٹھ رکٲژ۔ زٕ رکٲژ پٮ۪ٹھ کم از کم زٕ، زیادٕ کھۄتہٕ زیادٕ ٲٹھ۔ آیہِ واپس۔ بہٕ اُمتٕچ موج وٕچھس جے نمازِ پٮ۪ٹھٕے ذِکر کران، مےٚ کُن گٔے متوجہ۔ اے اُمت چہِ موجہِ، ژٕ ٲسکھا وُنیُک تام ذِکرِ اندرٕے؟ بہٕ حض ٲسٕس وُنیُک تام ذِکرِ اندرٕے، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، بہٕ ییٚلہِ تۄہہِ نِش گوس الگ، اُمت نماز پرناونہٕ خٲطرٕ، واپس یِنس تام ٲسکھا ژٕ ذِکرِ اندرٕے؟ فرموس، مےٚ پٔرۍ چانہِ ییٚمہِ حُجرٕ منٛز نیرنہٕ پتہٕ ژور کلمات ترٛیٚیہِ ترٛیٚیہِ لٹہِ۔ اگر تِم کلمات ژٕ تہِ آسکھ صُبحن شامن ترٛیٚیہِ ترٛیٚیہِ لٹہِ پران، یوٗتاہ ثواب یتھ ذِکرِ چھُ، یتھ ژےٚ برابر کٔرٕتھ فجرٕ پٮ۪ٹھ اشراقس تام، تیوٗتاہ چھُے تِمن ژور کلماتن ثواب۔ وعظ چھُ پرُن سہل، بوزُن تہِ سہل، سمجھُن چھُ تھوڑا سخٕے پہم۔ امیُک مطلب گوٚو، ژٕ چھکھ ذِکر کرنٕے، وۄنۍ ہُررٲوزٮ۪س یِم کلمات تہِ۔ ذِکر چھکھ ژٕ کرنٕے، یِم کلمات تہِ ہُررٲوزٮ۪س۔ کم کلمات؟ سبحان اللہ و بحمدہ، عدد خلقہ، وزنة عرشہ، ورضا نفسہ، ومداد کلماتہ۔ کٔژِ لٹہِ آسکھ پران؟ ترٛیٚیہِ لٹہِ۔ فجر پتہٕ تہِ ترٛیٚیہِ لٹہِ، مغرب پتہٕ تہِ۔ کیٛاہ کیٛاہ؟ سبحان اللہ و بحمدہ، عدد خلقہ، وزنة عرشہ، ورضا نفسہ، ومداد کلماتہ۔ أزیُک سلفی، أزیُک اہل الحدیث پننِس پانس ونان، مسلمان پننِس پانس ونان، وُنہِ چھُ آسان کھووُر کُن برابر سلام پھِرنَے، وۄٹھ کوٚت چھُ آسان؟ اگر پتہٕ ژےٚ وننی پنٕنۍ بٲے، ژٕ چھُکھ نہٕ ذِکرِ کرن وول، پوٚز ووٚنکھا کِنہٕ اپُز؟ پوٚزُے ووٚنکھ۔ کیٛازِ ژٕ چھُکھ نہٕ 10 مِنٹن تہِ مسجد منٛز بیہنہٕ خٲطرٕ تیار؟ چٲنۍ تہٕ میٲنۍ رہبر کامل صلی اللہ علیہ وسلم یتھ جایہِ فجر نماز ٲسۍ پران، تٔتھۍ جایہِ ٲسۍ بیہوان ذِکر کرنہٕ خٲطرٕ برابر طلوع آفتابس تام۔ ییٚلہِ آفتاب مکمل نیرِ ہے، ییٚلہِ آفتابٕچ روشنی پھٔہلہِ ہے، امہِ پتہٕ ٲسۍ پران کم از کم زٕ رکٲژ، زیادٕ کھۄتہٕ زیادٕ ٲٹھ رکٲژ۔ فرمووُکھ، یُس یژھان پرٛٮ۪تھ دۄہ، مےٚ کُن تھٲیِو توجہ، از درٛاو گۄڈٕنیُک قٲفلہٕ حجاج کرامن ہُنٛد، صحت و سلامتی منٛز واتنٲوِنکھ پروردگار۔ تۄہہِ تہٕ مےٚ تہِ کرنٲیِن زیارت بیت اللہ۔ میانٮ۪ن والدینن، تُہنٛدٮ۪ن والدینن، میانٮ۪ن اولادن، تُہنٛدٮ۪ن اولادن، میانٮ۪ن احباب و اقاربن، میانٮ۪ن یارن دوستن، تُہنٛدٮ۪ن یارن دوستن تہِ کرنٲیِن زیارت بیت اللہ۔ آمین۔ فرمووُکھ، یُس پرٛٮ۪تھ دۄہ یژھان میٲنِس نامہ اعمالس گژھِ اکہِ حجُک یُن ثواب لیکھنہٕ، بیٚیہِ اکہِ قبوٗل گٔمتہِ عمرُہُک ثواب لیکھنہٕ۔ کُس کُس یژھان؟ تیٚلہِ سا اَتھ تُلِو تھوٚد۔ بہٕ تہِ۔ پرٛٮ۪تھ دۄہ گژھِ میٲنِس نامہ اعمالس اکہِ قبوٗل گٔمتہِ حجُک یُن ثواب لیکھنہٕ، اکہِ قبوٗل گٔمتہِ عمرُہُک یُن ثواب لیکھنہٕ۔ سُہ گژھِ فجر نماز پرنہٕ پتہٕ تٔتھۍ جایہِ بِہُن، ییٚتھس فجر کٔرٕن ادا۔ اگر نٮ۪بر پیٚیس قضایہِ حاجت خٲطرٕ نیرُن، ہیٚکہِ نیٖرِتھ، واپس یی بیٚیہِ بیٚہہِ۔ ذِکر کرِ، تلاوت کرِ برابر آفتاب کھسنس تام۔ آفتاب کھسِتھ ٲسۍ زٕ رکٲژ پٮ۪ٹھ ٲٹھ رکٲژ نماز پران، زٕ زٕ کٔرِتھ، زٕ کم از کم، زیادٕ کھۄتہٕ زیادٕ ٲٹھ۔ ییٚلہِ یہِ فجر پٔرِتھ ادا، نامہ اعمالس چھُس اکہِ قبوٗل گٔمتہِ حجُک ثواب، اکہِ قبوٗل گٔمتہِ عمرُک ثواب یِوان لیکھنہٕ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، فرمووُکھ، أسۍ چھِ خۄش قسمت، أسۍ چھِ ترٛیٚیہِ لٹہِ پران فجرٕ پتہٕ، ترٛیٚیہِ لٹہِ پران مغرب پتہٕ، رضیت باللہ ربا۔ بہٕ چھُس رٲضۍ، میون رب چھُ حضرت۔ رب دٔپِتھ گوٚو میون پالن ہار، رب دٔپِتھ گوٚو میون رزق رسا، رب دٔپِتھ گوٚو میون مشکل کشا۔ دٔچھنہِ چیٚیِو تریش اگر چیٚیِو۔ فرماوان، رب دٔپِتھ گوٚو میون ماوا، میون ملجا۔ میون رزق رزا، میون مشکل کشا، مےٚ بے اولادس اولاد دِنہٕ وول، مےٚ قرض دارس قرضس نکھوت کرن وول، مےٚ بیمارس بیمار ٲسِتھ شفایہِ کاملہ عطا کرن وول۔ شبیر صٲبن ہووُم وُنہِ لۄکٕٹ بچی چھِ ناکارٕ بیمارِ منٛز مبتلا۔ یِم عالمِ اسلامس، عالمِ دُنیاہس منٛز بیمار، تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ آمین۔ فرماوان، یہِ چھُ ترٛیٚیہِ لٹہِ پران۔ رضیت باللہ ربا۔ رۄبا، بہٕ چھُس پرٛٮ۪تھ فجرٕ پتہٕ ییٚمہِ اعتقادُک اعادٕ کران، رِپیٖٹ کران۔ میون رب چھُ حضرت اللہ۔ وبالاسلام دینا، میون دین چھُ اسلام۔ وبمحمد صلی اللہ علیہ وسلم نبیا، میون پیغمبر صلی اللہ علیہ وسلم چھُ حضرت محمد صلی اللہ علیہ وسلم۔ فرمان، ییٚمِس یہِ اسلام آو دِنہٕ، یِہوٚے چھُ کامیاب، یِہوٚے چھُ۔ تَمہِ پتہٕ چھَس بیٚیہِ زٕ نعمژٕ، تِم پٔرِو تُہۍ، وقت چھُ تیزی سان گُزران، تِم پٔرۍزیو تُہۍ پانے۔ آز ووٚن مےٚ اَکٲے، بیٚیہِ زٕ نعمژٕ۔ مگر یہِ اسلام چھُ کیٛاہ؟ یہِ اسلام چھُ شٮ۪ن شعبن ہُنٛد ناو۔ کٔژن؟ مےٚ کُن تھٲیزیو تُہۍ پوٗرٕ خیال۔ گۄڈٕنیُک شعبہٕ گوٚو عقیدہ۔ کیٛاہ گوٚو؟ دوٚیِم گوٚو عبادت۔ دوٚیِم کیٛاہ گوٚو؟ ترٛیٚیِم گوٚو معاملات۔ ترٛیٚیِم کیٛاہ گٔے؟ ژوٗرِم گٔے اخلاقیات۔ کیٛاہ گٔے؟ پوٗنٛژِم گٔے معاشرت۔ پوٗنٛژِم کیٛاہ گٔے؟ شیٚیِم گٔے سیاست۔ شیٚیِم کیٛاہ گٔے؟ شےٚ شعبہٕ چھِ اتھ اسلامس۔ کٔژ شعبہٕ؟ گۄڈٕنیُک عقیدہ، یتھ ونان چھِ اعتقاد۔ دوٚیِم عبادات، ترٛیٚیِم معاملات، ژوٗرِم اخلاقیات۔ حُکم کیٛاہ چھُ؟ زٕ آیتہٕ پرِ مےٚ۔ تھوڑا گژھِ وقت ژیرٕے پہم۔ تُہۍ چھِوا تیار؟ فرمان، یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ شنونی شعبن پٮ۪ٹھ گٔژھۍ عمل پیرا۔ یُتھ نہٕ آدھا تیتر، آدھا بٹیر۔ یُتھ نہٕ أڑٕے ہن مانکھ۔ ادخلوا فی السلم کافۃ۔ پوٗرٕ پوٗرٕ گٔژھۍ اسلامس منٛز۔ ریش گوٚو پوٚزُے، کلس پٮ۪ٹھ گٔے ٹوٗپۍ تہِ پوٚز، نماز تہِ گٔے پوٚزُے۔ 30 دۄہ تھاوِ روزٕ، بیٚیہِ کٔرۍ پانٛژھ شب، کِنہٕ 10 کٔرۍ؟ نہ، وُنہِ چھِنہٕ 10 کران کینٛہہ، وُنہِ کٔژ چھِ کران؟ پانٛژے کروا آیندٕ کِنہٕ 10وَے؟ 10وَے انشاءاللہ۔ زکوٰۃ تہِ دیُت، الحمدللہ، جمعیتس تہِ دیُت، حلقس تہِ دیُت، تحصیلس تہِ دیُت۔ اگر دِنَے آسہِ، دِمو، دِموا؟ انشاءاللہ۔ مگر مےٚ چھَنہٕ از عباداتن پٮ۪ٹھ کتھ کرٕنۍ، مےٚ چھِ کرٕنۍ معاملاتن تہٕ اخلاقس پٮ۪ٹھ کتھ۔ معاملاتن تہٕ اخلاقس پٮ۪ٹھ کتھ۔ اگر توحید تہِ اوس، نماز تہِ اوس، روزٕ تہِ اوس، اخلاق اوس خراب، جنت میلیا؟ کیازِ؟ ادخلوا فی السلم کافۃ۔ پوٗرٕ پوٗرٕ گٔژھِو اسلامس منٛز۔ اخلاق تہِ گژھِ آسُن اسلٲمی، رفتار تہِ گژھِ آسُن اسلٲمی، گفتار تہِ گژھِ آسُن اسلٲمی، اخلاق تہِ گژھِ آسُن اسلٲمی۔ تِمو کوٚر بیان، بہٕ کمہِ خٲطرٕ آس سوزنہٕ دُنیاہس کُن۔ مےٚ ووٚن وُنۍ، تِم چھِ پرٛٮ۪تھ کُنہِ قدمٕکۍ رہبرِ کامل۔ میانہِ زندگی ہُنٛد کٕہٕنۍ قدم چھُنہٕ تِہنٛزِ رہنمٲیی نٮ۪بر چھا؟ بہٕ کشہٕ ہا پننِس یتھ جسمس، یہِ تہِ ہوو مےٚ پیغمبر صلی اللہ علیہ وسلمو کٔشِو کِتھ پٲٹھۍ۔ بہٕ والہٕ ہا یتھ مستس سوٚم، سجاوہن، یہِ تہِ ہووُکھ کِتھ پٲٹھۍ تھایکھ پنُن مس۔ بہٕ کرٕ ہا بیت الخلاہس منٛز اژنٕچ کوٗشش، تہِ تہِ ہووُکھ کِتھ پٲٹھۍ اژکھ۔ نٮ۪برٕ کنی پٔرۍزِ گۄڈٕ دُعا، پتہٕ کُس کھۄر ژانکھ؟ بہٕ کھٮ۪مہٕ ہا، بہٕ چمہٕ ہا، کِتھ پٲٹھۍ کھٮ۪مہٕ، کِتھ پٲٹھۍ چمہٕ، فرمووُکھ، یہِ کہِ چھُ امہِ خٲطرٕ۔ یہِ اتھٕ چھُنہٕ لاگُن نہ کھٮ۪نس نہ چٮ۪نس۔ اگر ییٚمہِ اتھٕ کوٚر پنُن پان کھٮ۪ن چٮ۪نس منٛز پیش، تیٚلہِ چھُ ریسرچ کرنہٕ آمُت، یُس بار بار آسہِ ییٚمہِ اتھٕ کھٮ۪نٕچ کوٗشش کران تہٕ یہِ اتھٕ آسہِ پوشیدٕ مقامس کُن نِنٕچ کوٗشش کران۔ فرمووُکھ، استنجا تہِ کمہِ اتھٕ؟ کھوورِ اتھٕ۔ اگر کُنہِ ساتہٕ کشنٕچ ضروٗرت پیٚیہِ، کمہِ اتھٕ؟ فرمووُکھ، یُس بار بار آسہِ یہِ اتھٕ نِوان پوشیدٕ مقامس کُن، میڈیکلی چھُ ریسرچ کرنہٕ آمُت، موسٹ پرابیبلی چھِ أمِس یہِ چانس کہِ أمِس گژھِ برین ہیمریج۔ کیٛاہ گژھٮ۪س؟ Brain hemorrhage. مےٚ کُن تھٲیزیو تُہۍ خیال۔ تِم چھِ زندگی ہٕنٛدِ پرٛٮ۪تھ کُنہِ قدمٕکۍ رہبرِ کامل۔ مگر تِمو فرموو، بعثت، بہٕ آس سوزنہٕ دُنیاہس کُن، لأتمم، میانہِ ذٔریعہٕ گژھِ مکمل گژھُن، پوٗرٕ گژھُن۔ مکارم الاخلاق، بہٕ آس اخلاق مکمل کرنہٕ خٲطرٕ۔ میٲنۍ اُمت گژھِ وۄنۍ اخلاقٕچ پیکر آسٕنۍ۔ أمِس کُن وٕچھِتھ گژھِ شیر ژلُن، أمِس کُن وٕچھِتھ گژھِ اخلاق گژھُن غٲر اخلاقس حٲصِل۔ یُس اخلاق نِش محروم آسہِ، ییٚلہِ سُہ مُسلمانس سۭتۍ کرِ کلام، سُہ گژھِ بنُن مُسلمانس سۭتۍ کلام کرنہٕ پتہٕ کیٛاہ؟ با اخلاق۔ أزیُک لڑکہٕ، أزِچ کوٗر، ییٚلہِ یہِ تہِ آسہِ شراب چٮ۪نہٕ واجِنۍ، زار گِنٛدن واجِنۍ، یہِ تہِ آسہِ اخلاقس جنازٕ کرن واجِنۍ، أزیُک لڑکہٕ تہِ آسہِ بد اخلٲقی ہُنٛد انتہا پیش کرن وول۔ یپٲرۍ آسہِ دعویٰ، بہٕ اوس اُمتی۔ أمۍ سٕنٛدِس دعواہس چھا دلیٖل؟ چھا دلیٖل؟ تتہِ ٲسۍ سٲنۍ اسلاف اخلاقٕکۍ پیکر، تِم گٔے نہٕ ہنٛگہٕ منٛگہٕ۔ To the Arab nation, it was birth from darkness into light. تِمو بدلو سُہ معاشرٕ پننہِ اخلاق تہٕ گفتار کردار سۭتۍ، یتھ معاشرس متعلق ربن کوٚر بیان، وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِّنَ النَّارِ فَأَنْقَذَكُم مِّنْهَا۔ یہِ معاشرٕ اوس پننہِ بد اخلٲقی کِنۍ جہنم کِس بٔٹھِس تام ووتمُت۔ یہِ معاشرٕ اوٚن واپس یِمو نفوسِ قدوسیو پننہِ اعلیٰ اخلاق سۭتۍ۔ امہِ معاشرُک قسم ہو ذاتِ پاکِ حضرت اللہ۔ اسہِ آیاو ترٛیٚیہِ لٹہِ امیر کبیر میر سید علی ہمدانی، سٲری پٔرِو رحمت اللہ۔ اسہِ ٲس پرٛانیو دِتمٕتۍ کینٛہہ اقدار، کینٛہہ ویلیوز۔ پرٛانیو ٲس یہِ سوسایٹی کٔرمٕژ تعمیٖر تِمن اخلاقن پٮ۪ٹھ، یِم اخلاق سٲرسٕے دُنیاہس منٛز ٲسۍ ممتاز، اعلیٰ، عظیٖم کٔشیٖرِ ہٕنٛدۍ ماننہٕ یِوان۔ أزِکۍ پٔرمٕتۍ لیکھمٕتۍ جوانن واتنٲو کٔشیٖر زارس منٛز، شرابس منٛز، بد اخلاقی منٛز، بد کرداری منٛز، بے حیائی منٛز، بے شرمی منٛز، جعل سازی منٛز، دھوکہ دہی منٛز، حسدس منٛز، أکِس اکھ تعویذ کرنس منٛز، أکِس اکھ کینہٕ تہٕ بغض تہٕ عداوت پھہلاونس منٛز۔ کیا نام رکھا ہے اپنے آپ کو سلفی حنفی؟ نام رکھنے سے کچھ حاصل ہونے والا؟ جب تک کام نام کے ساتھ موافقت نہ رکھتی ہو، تب تک نام رکھنا کوئی وزن نہیں رکھتا ہے۔ کم من معروف فی الارض مجہول فی السماء، وکم من مجہول فی الارض معروف فی السماء۔ یِمو عربی پوٚرمُت آسہِ، کرٛیٚہہ نماز یِیَکھ پٹنس۔ یِمو عربی، کم من معروف فی الارض مجہول فی السماء۔ واریاہ چھِ رویہِ زٔمیٖنَس پٮ۪ٹھ یِم نہٕ دعویٰ کران کران تھکنٕے چھِ۔ I am only, I am only، میں ہوں، انا سلفی، انا حنفی، انا شافعی۔ یِم نہٕ أکِس اکھ حکمِ کفر دِنس منٛز تہِ چھِ پسہٕ پیش کران۔ کیٛاہ آسہِ تِمو فیس بُکس پٮ۪ٹھ کوٚرمُت، تہِ چھُ اللہ تعالیٰ بہتر۔ سلفی چھا پتھ فیس بُکس منٛز؟ پتھ چھا؟ یہِ اہل حدیث لڑکہٕ چھِ کران، تہِ چھا غٲر کران؟ اگر نہٕ اہل حدیثن نِش حٮ۪س کرو لڑکن نِش، تِمے طوفانہ تُلن یتھ موبایلس پٮ۪ٹھ۔ کیٛاہ چھِ تِم کران، اللہ تعالیٰ چھُ بہتر۔ نٮ۪بر نہٕ بنان نیرُن، یہِ چھا تۄہہِ سۭتۍ؟ تِم کیٛاہ چھِ کران؟ حنفی لڑکہٕ، تِم کیٛاہ چھِ کران؟ اللہ تعالیٰ چھُ بہتر۔ مےٚ چھُ خوف منٛزٕ منٛزٕ گژھان، ییٚتہِ گٔژھ نہٕ خانہٕ جنگی گژھٕنۍ ییٚمہِ موبایلٕکۍ وجہ۔ مگر شٲعر ونان، واریاہ یِم دعویٰ کران آسن رویہِ زٔمیٖنس پٮ۪ٹھ، مگر مجہوٗلٌ فی السما، آسمانس پٮ۪ٹھ آسہِ نہٕ تِمن قبوٗلیت۔ آسمان وٲلۍ آسن تِم دُتکٲرمٕتۍ۔ ہتا کر تہٕ کوٗتاہ دعویٰ کرکھ، مےٚ نِش چھُے نہٕ مچھِ ہٕنٛدِس پرس برابر وزن۔ وکم من مجہول فی الارض، واریاہ یِم نہٕ رویہِ زٔمیٖنس پٮ۪ٹھ نٔنۍ چھِ۔ منٛزٕ چھُ مےٚ یہِ شعر پرنہٕ پتہٕ پننِس پانس پٮ۪ٹھ تہِ سٮ۪ٹھاہ زیادٕ رحم یِوان، دپان چھُس، بہٕ گوٚژھُس نہٕ امیُک مصداق آسُن۔ واریاہ یِمن نہٕ زانی کانٛہہ رویہِ زٔمیٖنس پٮ۪ٹھ، مگر تِم چھِ تیٖتیٛاہ برگُزیٖدٕ، تِہنٛدِ قسمُک پاس تہٕ لحاظ چھُ کران عرشہِ وول۔ وکم من مجہول فی الارض معروف فی السما۔ تِم ییٚلہِ رویہِ زٔمیٖنس پٮ۪ٹھ چھِ پکان آسان، تِمن چھِ پذیرٲیی آسان کتہِ؟ در دربارِ حضرت اللہ۔ ناو کیٛاہ کرِ؟ ظٲہر کیٛاہ کرِ؟ ان فی الجسد مضغہ اذا صلحت صلح الجسد كله واذا فسدت فسد الجسد كله۔ تھپھ اتھ گوٚبرا۔ الا وہی القلب، یِہوٚے گٔے بد اخلٲقی، ؤنِتھ تہِ نہٕ۔ یہِ کہِ ییٚتھس چھُ ماز ٹُکرٕ اکھ، ییٚتھس۔ ییٚتھ جایہِ گژھِ سیٚزر آسُن۔ تیٚلہِ سا سٲری دِیِو یتھ جایہِ نظر، کۭتیاہن ہُنٛد کینہٕ تہٕ ملال چھُ۔ تیٚلہِ سا سٲری دِیِو نظر۔ ییٚلہِ ییٚتھس سیٚزر آسہِ، تیٚلہِ چھُ یتھ 6 فُٹن ہٕنٛدِس قدُ قامتس سیٚزر۔ اگر ییٚتھس اوس بِگاڑ، اَمہِ کھۄتہٕ زیوٗٹھ ریش ٲسۍتن، اَمہِ کھۄتہٕ تھٔز کاراکُلی، أسۍ ما چھِ کاراکُلی لاگان؟ لاگا بہٕ تہِ؟ تیٚلے مٲنِو تُہۍ، لاگا؟ نہ، ییٚمہِ کھۄتہٕ تھٔز ٹوٗپۍ ٲسۍتنس۔ اگر ییٚتھس بِگاڑ اوس، ییٚتھس، توے ترٛیٚیہِ لٹہِ اشارٕ، التقوی ہاہنا، التقوی ہاہنا، التقوی ہاہنا۔ ترٛیٚیہِ لٹہِ کرٕنۍ اشارٕ پننِس دِلہِ مبارکس کُن۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کہِ ییٚتھس گژھِ سیٚزر آسُن۔ کتھنس؟ ان اللہ لا ینظر الی صورکم۔ کینٛہہ چھُنہٕ وٕچھان چٲنِس صوٗرتس۔ صُبحن دِژ ژٕ ساروی کھۄتہٕ کھٔسِتھ شمپوٗ۔ باتھ روٗمس منٛز چھِ 2 گھنٹہٕ لگان از لڑکن پان سجاونس۔ خبر کۭژاہ قۭمتی صابن دِتہٕ، شمپوٗ دِتہٕ، خبر کوٗتاہ۔ ان اللہ لا ینظر الی صورکم ولا اموالکم۔ ہتا ترٛےٚ پور بناتا۔ تتھ دۄہس راتس آس تہٕ لچھن تہٕ کرورن حساب۔ ان اللہ لا ینظر الی صورکم ولا اموالکم ولکن ینظر الی قلوبکم۔ ییٚتھس چھا تقوی؟ کتٮ۪س؟ ییٚتھس چھا سیٚزرا؟ ییٚتھس۔ صحابہٕ صٲب چھِ مجلس منٛز، مےٚ کُن تھٲیِو، معاملات تہٕ اخلاق، معاملات تہٕ تبٲہی کٔر اَسہِ۔ ییٚلہِ اہل حدیث سُنٛد بوزان چھِ، یہِ کوٗتاہ چھُ معاملاتن منٛز کمزور۔ ییٚلہِ حنفی سُنٛد بوزان چھُ، یہِ کوٗتاہ چھُ معاملاتن منٛز۔ راتھ اوسُس بہٕ أکِس جایہِ، بڈگٲمسٕے منٛز اوسُس راتھ تہِ۔ سیلٕز مین چھُ اکھ۔ دوٚپُن، ہے، پھلٲنۍ زانہِ ہن نہ حظ؟ مےٚ دوٚپُس، اَوَے۔ دوٚپُن، ہے، مےٚ باسیو سُہ چھُ ریش تھٲیِتھ۔ مےٚ سۭتۍ حظ کوٚرُن سودا، بہٕ حظ چھُس سیلٕز مین۔ آز حظ گوس دوٚیِم ؤری۔ مےٚ دوٚپ، یہِ چھُ میانہِ منہجُک۔ بہٕ پژیوسس۔ دوٚپُن، مےٚ پیٚیہِ خاندارنہِ ہٕنٛدۍ کٔڑۍ کٕنٕنۍ مٲلکس قرض نکھٕ والُن۔ سُہ چھُم نہٕ وۄنۍ فون تہِ تُلنٕے۔ دوٚپُن، 17,000 گٔے مےٚ خاندارنہِ ہٕنٛدٮ۪ن کڑٮ۪ن گاٹہٕ۔ بہٕ چھُس سیلٕز مین، بہٕ پژیاسس کمہِ موٗجوٗب؟ مےٚ دوٚپ، یہِ چھُ کیٛاہ؟ میانہِ منہجُک۔ نمازٕے یوت چھا دیٖن؟ نمازٕے یوت چھا؟ ماہِ رمضانس منٛز یِمے قۭمتی کھٔزٕر کھیٚنۍ، پھیٖرِن کھیٚنۍ، یِمے چایہِ چیٚنۍ، یِہوٚے چھا دیٖن؟ معاملات چھِنہ کِہیٖنۍ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ، مسلم شریفُک حدیث مبارک، ان اللہ تعالی یقول یوم القیامہ، قیامت گژھِ تہٕ یکدم گژھِ پٮ۪ٹھ کنہِ ہمہِ کِس مسلمانس کُن متوجہ پروردگار۔ رٔچھنو امہِ نِش، بہٕ چھُس مثال ونان، آز چھُس بہٕ ییٚتہِ۔ دپٮ۪س، یابن آدم، اے اولاد آدم، انی مرضت فلم تعدنی۔ ہتا بہٕ رۄب اوسُس بٮ۪مار، ژےٚ ہیٚژٕتھ نہٕ مےٚ خبرٕے۔ کُس ونٮ۪س؟ سٔنِو حدیثس سٔنِو۔ رۄب پیٚیا بٮ۪مار؟ انی مرضت فلم تعدنی۔ ہتا پٮ۪ٹھٕ کنہِ ہم کیٛاہ؟ بہٕ اوسُس بٮ۪مار، ژےٚ نَے مےٚ خبرٕے ہیٚژٕتھ کینٛہہ۔ وۄنۍ یہِ بندٕ یورٕ۔ قال رب کیف اعودک وانت رب العالمین۔ عرشہِ والیا، أمۍ سوالن کوٚرُس بہٕ پریشان۔ ژٕ چھُکھ رب العالمین، ژٕ چھُکھ کمزوری نِش پاک تہٕ ژٕ کتہِ پیٚیہِ ہٮ۪کھ بٮ۪مار؟ وکیف اعودک، بہٕ کِتھ پٲٹھۍ ہٮ۪مہٕ ہَے ژےٚ؟ پروردگارا، ژٕ کتہِ پیٚیہِ ہٮ۪کھ بٮ۪مار، بہٕ ہٮ۪مہٕ ہَے ژےٚ خبر؟ یہِ کیٛاہ سوال کوٚرتھم؟ اما علمت ان عبدی فلانا مرض۔ ہے اہلِ حدیثا، ہے، ژےٚ ٲسٕے نا پتہ ہمساے، أمِس چھُ 3 رٮ۪تھ ووتمُت بٮ۪مار۔ کٔژ رٮ۪تھ؟ اما علمت ان عبدی فلانا مرض فلم تعده۔ 3 رٮ۪تن منٛز چھِتھس تہٕ اکہِ لٹہِ تہِ خبر ہیٚژمٕژ، دروازٕ ترٛوومُت۔ اما علمت، ژےٚ ٲسٕے نا پتہ، اگر ژٕ أمِس پتھر پیٚمتِس بٮ۪مارس دروازٕ ترٛاوِہکھ، اگر ژٕ أمِس ہمساے بٮ۪مارس دروازٕ ترٛاوِہکھ تہٕ خبر ہیٚکھ، لوجدت عنده، ژٕ لبہِ ہن تٔتھی ذاتِ پاکہِ۔ کتھنس؟ بٮ۪مارس نِش۔ سون منہج کیٛاہ چھُ؟ پرٛژھِو شبیر صٲبس، پرٛژھِو صدر تحصیل صٲبس، کیٛاہ چھُ سون منہج؟ الرحمن علی العرش استوی۔ رب چھُ مستوی کتھ پٮ۪ٹھ؟ یہِ کیٛاہ ووٚن حدیثس منٛز رسول اللہ صلی اللہ علیہ وسلم؟ صحیح مسلمُک۔ ژٕ لبہِ ہٮ۪کھ بٮ۪مارس نِش ذاتِ پاکہِ۔ یہِ کیٛاہ گوٚو معنی؟ ہتا ژٕ اوسُکھ نہ مےٚ رحمت منگان، مغفرت منگان، برکت منگان، کرم منگان، احسان منگان، فضل ژھانڈان میون۔ اگر معاملاتن منٛز آسٮ۪کھ أمِس ہمساے، رشتہٕ دار، غریب بٮ۪مارس خبرِ گوٚمُت، رحمت تہِ کری عطا پروردگار، مغفرت تہِ کری عطا پروردگار، فضل تہِ کری عطا پروردگار، احسان تہِ کری عطا ذاتِ پاکِ حضرت اللہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، معاملاتن منٛز کتہِ چھِ أسۍ؟ کتٮ۪ن چھِ؟ معاملات چھا صحیح؟ تیٚلہِ سا ہمسایس پرٛژھکھ، دپٮ۪س، یہِ مشتاق احمد ویری، یہِ کیُتھ ہمسایا؟ تلہ میٲنِس رشتہٕ دارس پرٛژھکھ، یہِ کیُتھ رشتہٕ دارا؟ ہیٚکیا ژےٚ متعلق تہٕ مےٚ متعلق گوٲہی دِتھ، یہِ چھُ رُت ہمساے؟ ہیٚکیا؟ لڑایہِ بغٲر حض۔ ہیٚکیا گوٲہی دِتھ، یہِ چھُ رُت رشتہٕ دارن سۭتۍ کرن وول، ہمساین سۭتۍ کرن وول، انسانیتس سۭتۍ کرن وول؟ ابو سفیانن دِژ کفرٕ کِس حالتس منٛز گوٲہی۔ کٔمۍ سٕنٛدِس دربارس اندر؟ کسریٰ سٕنٛدِس دربارس اندر۔ دوٚپُن، آ، مےٚ چھُن ایمان اوٚنمُت، مگر یُتھ پٔزیور، مگر یُتھ احسان کرن وول محمد رسول اللہ صلی اللہ علیہ وسلم، یُتھ رُت کرن وول نہ چھُ ابو سفیانن وُچھمُت کانٛہہ وُنیُک تام، نہ وُچھِ ییٚتہِ اور یُتھ خٲر تہٕ بلٲیی ہُنٛد کردار پیش کرن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعثت لأتمم، بہٕ آس دُنیاہس کُن سوزنہٕ، میانہِ ذٔریعہٕ گژھِ مُکمل گژھُن چون تہٕ میون اخلاقُک کردار۔ اگر رلان آسہِ تتھ اخلاقس سۭتۍ چون تہٕ میون اخلاق، تیٚلہِ چھِ أسۍ پننِس دعواہس اندر پٔزیٲرۍ۔ از کیٛاہ کوٚر مُسلمان کورِ اخلاقس؟ از کیٛاہ کوٚر مُسلمان گوٚبرن پننِس کردارس، پننِس رفتارس، پننِس سیرتس، پننِس وۄتھنس تہٕ بیہنس؟ میانیو عزیزو، میانیو شفیقو، مےٚ ؤنۍتو، غٲرن ہٕنٛز کانٛہہ کٲم چھا سۄ؟ بے حیٲیی ہٕنٛز کانٛہہ کٲم چھا سۄ؟ بے شرمی ہٕنٛز کانٛہہ کٲم چھا سۄ، یۄس نہٕ وٕنکیٚنس مُسلمان گوٚبُر تہٕ مُسلمان کوٗر چھِ کران؟ چھا؟ تُہۍ دِیِو پٮ۪ٹھ کَنہِ ہُمِس کُن نظرہ، تُہۍ دِیِو ناربلس کُن نظرہ، تُہۍ دِیِو ڈسٹرکٹ اننت ناگس، ڈسٹرکٹ بڈگامس کُن نظرہ۔ ییٚمِس لڑکس تہٕ لڑکی وننہٕ اوس آمُت، مٲلِس ماجہِ ہٕنٛدِ اجازتہٕ بغٲر نہ ہیٚککھ کُنہِ جایہِ پننہِ رشتٕچ کتھ تُلِتھ، نہ ہیٚککھ کُنہِ جایہِ پننہِ رشتٕچ کتھ ترٲیِتھ۔ کیازِ؟ لا نکاح الا بولی۔ اگر مول موج تھووُتھ بلایہِ تاکھ، پتہٕ سٔجِکھ پننِس یارس سۭتۍ، فنکاحها باطل، فنکاحها باطل۔ عمرِ لیکھی گناہ گار ذاتِ پاکِ حضرت اللہ۔ اخلاق تہٕ معاملات پنٕنۍ سُدھارٕنۍ۔ یوٚتتھ تامتھ نہٕ أسۍ پننٮ۪ن معاملاتن تہٕ پننٮ۪ن اخلاقن منٛز دِمو سُہ رنگ ہٲیِتھ، صبغۃ اللہ، ومن احسن من اللہ صبغہ، یوٚتام نہٕ میٲنِس اخلاقس سُہ رنگ آسہِ، یُس رنگ دِنہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم، توٚتام چھُ میون دعویٰ اَڑلیوٚک تہٕ نامُکمل۔ عمرو ابن العاصس ووت ٲخری وقت، صحیح مسلم کتاب الایمان۔ کیٛاہ چھُس ناو؟ عمرو ابن العاص۔ دیوارس کُن کوٚرُن پنُن روے، بہت رویا، بہت رویا، آخری لمحہ تھا۔ مجھے بھی رونا چاہیے، مجھے بھی اللہ کے حضور معافی مانگنی چاہیے، کیونکہ یہ تو صحابی تھا۔ أمۍ سٕنٛز زندگی یہِ ٲس گُزریمٕژ ایمان کِس حالتس منٛز با محمد رسول اللہ، مگر پھر بھی چھُ ٲخری وقتن پننِس عیالس کُن نہٕ بُتھ کران کینٛہہ۔ کتھ کُن کران؟ بہت رویا۔ یِم نیٚچی ٲسِس، تِمو ووٚنُس، "ابا، ژٕ کیٛازِ چھُکھ ودان؟" دوٚپنکھ، "زندگی پیٚیَم یاد پنٕنۍ۔ ترٛےٚ دور چھِ میانہِ زندگی گُزریمٕتۍ۔" کٔژ دور؟ ترٛےٚ دور۔ اکھ دور چھُ گُزریومُت، ییٚمہِ ساتہٕ مےٚ ساروی کھۄتہٕ ناپسنٛد اوس اسلام، پیغمبر اسلام صلی اللہ علیہ وسلم۔ اگر بہٕ تمہِ ساتہٕ میاس، اللہ تعالیٰ چھُ بہتر۔ بیٛاکھ دور چھُ ییٚلہِ بہٕ ووتُس خدمت اقدسس منٛز، مےٚ کوٚر عرض، کٔرِو حض دستِ مبارک نٮ۪بر، أبايعك على الإسلام، بہٕ کرے کتھ پٮ۪ٹھ بیعت؟ ییٚلہِ دستِ مبارک کوٚڑ نٮ۪بر کُن محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ نیوٗ پنُن اتھٕ۔ گوٚبرا، کیٛاہ سا دٔلیٖل؟ ژےٚ کیٛازِ نیوٗتھ اتھٕ واپس؟ دوٚپُن، مےٚ چھُنہٕ حض یاد مےٚ کیٛاہ چھُ کوٚرمُت، تہِ گژھِ ما معاف؟ ییٚلہِ منٛزٕ یاد چھِ پٮ۪وان پننہِ زندگی ہُنٛد 30 ؤری تہٕ 40 ؤری، تتہِ چھُ وجوٗدٕے لرزان انسانس۔ ییٚلہِ پننہِ زندگی ہٕنٛدۍ دۄہ تہٕ راتھ چھِ یاد، یوٚتام نہٕ سُہ مغفرت کرِ، توٚتام چھَنہٕ بچن بات۔ مےٚ چھِنہٕ حض یاد یِم پنٕنۍ گۄناہ یا رسول اللہ، بہٕ کیٛاہ حض کرٕ؟ کرِ ما حض معاف پروردگار؟ أما علمت أن الإسلام يهدم ما كان قبله۔ ہاے عمرو ابن العاص، ژےٚ چھُنا معلوم، اسلامس چھُ شرف، اسلام سۭتۍ چھُ پٔتِم سورُے معاف کران۔ ذاتِ پاکہِ۔ تہٕ گوس بہٕ خوشی خوشی کتھ منٛز دٲخل؟ اسلامس منٛز دٲخل۔ امہِ پتہٕ بنیوس بہٕ وۄنۍ مسلمان۔ مگر گوٚبرو، ونہوا کیُتھ حیادار اوسُس، کیُتھ با اخلاق اوسُس۔ اگر تُہۍ مےٚ پرژھِو، کیُتھ اوس رویہِ مبارک رسول اکرم صلی اللہ علیہ وسلم، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ۔ ابا، 10 ؤری، 15 ؤری، 20 ؤری گُزٲرِتھ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز، ژےٚ کۭژاہ لٹہِ آسٮ۪تھ کٔرمٕژ زیارت رسول اکرم صلی اللہ علیہ وسلم؟ ژےٚ چھُتھ رویہِ مبارک بار بار وُچھمُت۔ فرمایس، اے، مےٚ اوس تیُتھ اخلاق تہٕ حیا، بہٕ چھُس نہٕ زانٛہہ گوٚمُت مُدعی ہٮ۪کن گٔنٛڈِتھٕے رویہِ مبارکس کُن۔ مےٚ چھُنہٕ زانٛہہ تہِ پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد رویہِ مبارک برابر وُچھمُت۔ تیوٗت اوس مےٚ حیا در دربارِ محمد رسول اللہ۔ از چھُ عٲلِم آسان برونٛہہ کنہِ، ذِمہٕ دار آسان برونٛہہ کنہِ ییٚمِس جوانس۔ یہِ کیٛاہ چھُ کران؟ اللہ تعالیٰ چھُ بہتر۔ بیٚیہِ چھُ ونان، دپان، بہٕ گوس بد لحاظ۔ مےٚ چھا وٮ۪ژان یہِ صدرِ تحصیل، صدرِ ضلع، واعظ، امام، مبلغ، یہِ زیُٹھ؟ نہ، بہٕ گوس بد لحاظ، بہٕ چھُس برونٛٹھ کنہِ جواب۔ بہٕ گوس نہٕ مانن وول یہِ زیُٹھ ویُٹھ، تٔمۍ پجاو مےٚ کوٗتاہ۔ بہٕ گوس نہٕ پننہِ ہنہِ نِش پتھ پھیرن وول۔ دپان، بہٕ گوس سلفی۔ کیٛاہ گوس؟ سلفی۔ بہٕ چھُس یژھان مانن۔ تٔمۍ دپیٛاو مےٚ موبایلس پٮ۪ٹھ ٲسۍ نہٕ فیس بُکس پٮ۪ٹھ یِم چیٖز اپلوڈ کران۔ مےٚ مون مےٚ سا۔ ترٛوو یَلہٕ جناب محمد رسول اللہ۔ دپان، بے حیاس شال کھیتن، أمِس ہاپت کھیتن، أمِس ہوٗنۍ کھیتن، أمِس ڈب لٔگتن، أمِس پوزار ؤسۍتن، أمِس تال دٔگتن۔ بے حیاس تہٕ اسلامس چھُنہٕ تعلق۔ ییٚلہِ حیا دار اوس گُزران، کُس اوس گُزران؟ اهتز عرش الرحمن۔ حیا دار سٕنٛدِ موتہٕ سۭتۍ اوس عرشس تہِ تھر وۄتھان۔ از کۭتیاہ چھِ مران دۄہس مسلمان؟ عرش چھا ہلان؟ کٔمۍ سٕنٛدِ سۭتۍ ہلہِ؟ یہِ ہلیو ییٚلہِ سعد بن معاذ گُزریو رضی اللہ تعالیٰ عنہ۔ یِمو پھیٚکِس پٮ۪ٹھ تُل سعد بن معاذ رضی اللہ تعالیٰ عنہ۔ تِم چھِ دپان، اسہِ باسیو اسہِ چھُنہٕ پھیٚکِس کٕہٕنۍ وزن، تیوٗتاہ ہلکہٕ اوس سعد بن معاذ۔ جنازٕ پرناونہِ درٛاو سید المرسلین صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلم چھِ یِتھ پٲٹھۍ پننٮ۪ن انگشتانِ مبارکن پٮ۪ٹھ کھڑا۔ صحابہٕ صٲب چھِ وٕچھان، پایہ مبارک چھِنہٕ برابر زٔمیٖنس سۭتۍ لاگان۔ ہتہٕ حض، یہِ کیٛاہ دلیٖل؟ پننہِ پایہ مبارکٕکۍ انگشتانِ مبارک چھِو تُہۍ زٔمیٖنس سۭتۍ ہیوٚر تھٲیِتھ، پایہ مبارک چھِو نہٕ برابر زٔمیٖنس سۭتۍ لاگان۔ فرمووُکھ، اکھ انگٕج تہِ چھنہٕ مےٚ جاے باسان زٔمیٖنس پٮ۪ٹھ بٔچِتھ، ییٚتھس نہٕ فرشتن ہُنٛد تعداد۔ بہٕ یوت تہٕ ژٕ یوت چھا جنازٕ پرنہِ؟ 70,000 ملک چھِ سعد بن معاذ سٕنٛدِس جنازس منٛز شٲمِل۔ کۭتیاہ؟ یِم کیٛازِ آیہِ 70,000 ملک؟ یہِ اوس با اخلاق جوان، یہِ اوس با حیا جوان۔ از چھُ فرمووُکھ، یبعث الناس على ما مات عليه۔ از چھِ ہفتس منٛز ترٛےٚ ترٛےٚ جوان مران شراب چنہٕ سۭتۍ، ٲفیٖن چنہٕ سۭتۍ، ڈرگ ایڈکشن سۭتۍ چھِ کٔژ کٔژ جوان مران؟ زٕ زٕ ترٛےٚ ترٛےٚ ہفتس مران۔ از چھِ 12 وُہٕرۍ پٮ۪ٹھ 32 وُہٕرۍ کورِ تہٕ لڑکہٕ، یِمن ہُنٛد تعداد not in hundreds, not in thousands, but in lakhs۔ یِمن ہُنٛد تعداد کیٛاہ چھُ؟ لچھن منٛز۔ بہٕ اوسُس أکِس ڈاکٹر ٹیٖمس سۭتۍ، تِمو نیوٗس بہٕ۔ تِمو ووٚن، اکھ زمانہٕ اوس، ییٚلہِ أسۍ رٮ۪تس ٲسۍ ژور کیس یِوان، یِمن اَسہِ کاونسلنگ یا یِمن اَسہِ علاج اوس پٮ۪وان کرُن۔ آز چھِ پٔر ڈے اِن ہنڈرڈز جوان اَسہِ نِش واتان۔ اَسہِ اوس رٮ۪تس منٛز ژور کیس یِوان، آز چھِ پٔر ڈے کۭتیاہ یِوان؟ ہتن منٛز جوان، یِم شرابن، زارن، ٲفیٖنن، براؤن شُگرن چھِ فزیکلی ختم کٔرمٕتۍ۔ تِم چھِ روحٲنی طور موتٕکۍ شکار گٔمٕتۍ۔ یہِ کر گژھِ یہِ معاشرٕ بیٚیہِ اخلاقن تہٕ معاملاتن منٛز سُہ رنگ ہاوان یُس أمِس اسلامن دیُت؟ بہٕ کرٕ مختصر تہٕ تمہِ پتہٕ کرو اختتام۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن فرمووُکھ، اگر یژھان چھُ کانٛہہ جوان، اگر یژھان چھُ کانٛہہ مسلمان، اگر یژھان چھُ کانٛہہ میون اُمتی، مےٚ گوٚژھ پگاہ ترٛکرِ پوترس اندر ثواب پوتُر لگُن وزن دار۔ حٲران چھِ گژھان حدیث پرنہٕ سۭتۍ۔ فرمان، نمازِ سۭتۍ لگہِ نہٕ وزن دار، روزدٲری سۭتۍ تہِ لگہِ نہٕ وزن دار۔ ما من شيء أثقل في الميزان يوم القيامة۔ کوئی عمل اتنی بھاری آپ کو قیامت کے دن نہیں نظر آئے گی۔ کٕہٕنۍ عمل چھے نہٕ تیٖژاہ وزن دار قیامت دۄہ، ییٖژاہ وزن دار لگی ترٛکرِ پوترس اندر، یس بہٕ عمل باوَے۔ عمل باون وول محمد رسول اللہ صلی اللہ علیہ۔ عائشہ رضی اللہ تعالیٰ عنہا، چٲنۍ تہٕ میٲنۍ موج حض، ییٚمۍ سوال پرٛژھیو، یا رسول اللہ صلی اللہ علیہ وسلم، فهل تذكرون أهليكم يوم القيامة؟ نہ حض، میون چھُ سوال، قیامت دۄہ روزِ پنُن اہل و عیال یاد؟ یہِ کٔمۍ کوٚر سوال؟ أما في ثلاثة مواطن لا يذكر فيه أحدا۔ عائشہ، ترٛےٚ موقعہٕ چھِ تِم، ییٚتھس نہٕ کٲنٛسہِ روزِ کانٛہہ یاد۔ تۄہہِ چھا کتھ فکرِ تران؟ بالفاظ دیگر، عائشہ، ژٕ تہِ روزکھ نہٕ مےٚ یاد۔ ہتس یِم کم موقعہٕ؟ فرموس، عند المیزان۔ گۄڈٕنیُک ییٚلہِ نامہ اعمالن وزن لاگہِ پروردگار، نامہ اعمالن کیٛاہ لاگہِ؟ وزن کرُن پروردگار۔ فرماوان، فَأَمَّا مَنْ ثَقُلَتْ مَوَازِينُهُ فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ وَأَمَّا مَنْ خَفَّتْ مَوَازِينُهُ فَأُمُّهُ هَاوِيَةٌ۔ ییٚمِس ثواب پوتُر لگہِ وزن دار، سُے لبہِ آرامس تہٕ سکوٗنس اندر جاے۔ گژھکھ نہٕ از ونن وٲلِس تہٕ بوزن والٮ۪ن مہربان، کرکھ نہ یِہوٚے نامہ اعمال ونن وٲلِس تہٕ بوزن والٮ۪ن عطا، سانٮ۪ن والدینن، سٲنِس اہل و عیالس عطا۔ وَأَمَّا مَنْ خَفَّتْ مَوَازِينُهُ، ییٚمِس نامہ اعمال لگہِ ثواب پوترِ کِنۍ کمزور، ہلکہٕ، فَأُمُّهُ هَاوِيَةٌ، أمۍ سُنٛد ٹھِکانہٕ، أمۍ سٕنٛز موج چھو ہاویہ۔ وَمَا أَدْرَاكَ مَا هِيَهْ، ہتا پٮ۪ٹھ کنہِ ہم کہِ مسلمان، ژےٚ کیٛاہ معلوم یہِ ہاویہ کیٛاہ؟ نَارٌ حَامِيَةٌ، یہِ چھُے زالنہٕ آمُت نار۔ سُہ کوٗتاہ خطرناک نار۔ تہِ چھُ پرُن قرآنِ مجیٖد پٮ۪ٹھ، سُہ کوٗتاہ خطرناک نار چھُ۔ دُنیٲوی نارٕ کھۄتہٕ 69 گن خطرناک۔ ہلکہٕ عذاب آسہِ امہِ نارُک، ییٚمِس چپٕنۍ آسہِ لٲگِتھ نارو۔ یہِ نارو چپٕنۍ کھالٮ۪س گرٛٮ۪کھ سٲرسٕے جسمس أنٛدرۍ کِنۍ، کلہٕ ہیٖر وۄتھٮ۪س تِتھے پٲٹھۍ تھوٚد عذابہٕ سۭتۍ، یِتھ پٲٹھۍ گرٛٮ۪کہٕ وٕنۍ لیٚجہِ چھُ ٹھانٛڈ تھوٚد وۄتھان۔ یہِ آسہِ ہلکہٕ عذاب۔ فرماوان، ییٚمِس ثواب پوتُر لگہِ ہلکہٕ، أمِس آسہِ یِہوٚے دزوُن نار ٹھِکان۔ مگر ییٚمِس وزن دار چھُ بناوُن پنُن ثواب پوتُر، ہٮ۪س چھُس دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ما من شيء أثقل في الميزان يوم القيامة۔ اے میانہِ اُمتیا، کٕہٕنۍ عمل لگی نہٕ تیٖژاہ وزن دار، یوٗتاہ وزن دار لگی حسن الخلق، چون رُت اخلاق، چون رُت اخلاق۔ تَلہٕ سا پننہِ پننہِ جایہِ کٔرِو احتساب، بہٕ تہِ کرٕ تہٕ تُہۍ تہِ کر۔ ژےٚ کیُتھ اخلاق؟ چانہِ ذٔریعہٕ چھا سوسایٹی حسن اخلاقٕچ تعلیٖم میلان، کِنہٕ اتھ چھِ بد اخلٲقی ہٕنٛز تعلیٖم میلان؟ خدا را کٔرِو انصاف۔ ژٕ تہٕ بہٕ کیٛاہ چھِ پننہِ سوسایٹی کنٹریبیوٹ کرن وٲلۍ؟ یِمو جوانو پنٕنۍ سوسایٹی ری ایسٹیبلش تہٕ ریبلڈ کٔر، تِمو کٔر پننہِ حسن اخلاقہٕ سۭتۍ۔ أکِس صحابی سُنٛد واقعہ کرٕ بہٕ بیان تہٕ أتھۍ سۭتۍ اختتام۔ تٔمِس تہِ ٲس وقتی طور اخلاقٕچ کمی، مگر ییٚلہِ یتھ دٲیرس منٛز شٲمِل گوٚو، یتھ منٛز ژےٚ تہٕ مےٚ گٔے 750 ؤری، ییٚتہِ کوٗتاہ کال گوٚو دیٖنس؟ ٹچنگ 750 ؤری۔ ؤلِن امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ پننِس رحمتس منٛز پروردگار۔ أمۍ اوٚن ایمان تہٕ کٔر ذمہٕ دٲری عٲیِد رسول اکرم صلی اللہ علیہ وسلم۔ مےٚ چھِ کینٛہہ یار، تِم چھِ مکس منٛز جیلس منٛز۔ ژےٚ چھے خُفیہ وَتہٕ معلوٗم۔ کیٛاہ چھے معلوٗم؟ خُفیہ وَتہٕ۔ تِم اَنُکھ تَمہِ جیلہٕ منٛز آزاد کٔرِتھ۔ کَرُکھ حظ تِم سٲری، یِم تَتھ سفرس منٛز، یَتھ سفرس منٛز بہٕ اوسُس، یِمن ماجہِ تِتھَے پٲٹھۍ پرٛاران، یِتھ پٲٹھۍ میٛٲنۍ موج ٲس پرٛاران۔ واریاہن وٲتۍ 10 10 ؤری، 12 12 ؤری پرٛاران۔ یِمن چشمن ہٕنٛز بینٲیی تہِ چھِ کمزور، واپس انن والہِ رۄب انُکھ صحیح سٲلِم پننِس گرس۔ دپان، بہٕ چھُسن کران اکھ اکھ آزاد۔ مقدر اکہِ دۄہ آو مےٚ سٮ۪ٹھاہ بلکی قۭدۍ حصہٕ۔ بہٕ چھُسن یہِ پکناوان، 14ہِم زوٗن ٲس، سورُے چھُ بوزنہٕ یِوان۔ بہٕ چھُس محلہٕ مٔنٛزۍ پکان تہٕ مےٚ گٔے آواز، "ژٕ چھُکھٕ فلٲنۍ؟" مرثد بن ابی مرثد، سٲری پٔرِو رضی اللہ۔ "ژٕے چھُکھٕ؟ آ۔ وَلہٕ بہٕ چھُسے دورِ جاہلیتٕچ معشوقہ۔" کیٛاہ چھِ؟ معشوقہ۔ ییٚمۍ نا سون معاشرٕ از تباہ تہٕ برباد۔ 3 بجے چھُ کورِ چھُٹی گژھان، یہِ چھِ 7 بجہِ یِوان واپس۔ 7 بجہِ چھَنا واپس یِوان؟ لڑکہٕ کٔژِ بجہِ یِوان؟ 8 بجہِ۔ ہو، مول ہیٚکہِ کتھ کٔرِتھ۔ مٲلِس چھِ آمٕتۍ سٲری پاور چھیننہٕ۔ مول چھُنہٕ ہٮ۪کان کورِ تہِ ؤنِتھٕے آز، "ہے گوٚبرا، ہے کوٗتاہ وقت لگہِ کُنزرٕ پٮ۪ٹھ، کوٗتاہ وقت لگہِ سرینگرٕ پٮ۪ٹھ؟" اسا گنٹہٕ تہِ تھاوو ییٚلہِ ٹریفک جام اوس۔ 3 بجہِ گٔے چھُٹی، ژٕ کٔژِ بجہِ گژھکھ واتٕنۍ؟ ہے 7 بجہِ تام کتہِ ٲسۍ ہم گوٚبرا؟ ہے ژٕ چھکھ نا ونان بہٕ چھس فاطمہ سٕنٛز بیٚنہِ رضی اللہ تعالیٰ؟ ژٕ چھکھ نا ونان مےٚ چھِ موج خدیجۃ الکبریٰ رضی اللہ؟ ہے سۄ خدیجہ ییٚمِس متعلق جبریل آو چٲنِس تہٕ میٲنِس روحٲنی مٲلِس وننہِ صلی اللہ علیہ وسلم، پکان حظ چھے اُمتٕچ موج یا رسول اللہ۔ یہِ چھے کینٛہہ تام کھٮ۪ن چٮ۪ن ہٮ۪تھ چٲنِس خدمتس منٛز یِوان۔ أمِس چھی پیالہٕ اتھس کٮ۪تھ۔ ییٚلہِ یہِ چٲنِس خدمتس منٛز واتی، دٔپزٮ۪س جبریل اوس آمُت۔ خدیجہ، رۄب چھُے سوزان سلام، جبریل چھُے سوزان سلام۔ اللہ اکبر۔ أمۍ سٕنٛزٕے کوٗر چھَنا پٮ۪ٹھ کَنہِ ہیٚمِچ کوٗر چھَنا؟ یہِ کٔمِس وَنان موج؟ خدیجہ رضی اللہ۔ بیٚنہِ کٔمِس وَنان؟ فاطمہ رضی اللہ تعالیٰ عنہس۔ یہِ معشوقہ چھِ أمِس مرثدس آلو کران۔ جوانس اگر اخلاق آسہِ ہا وننہٕ آمُت، پوٚرمُت آسہِ ہن، کٔمِس جوانس چھُ شوق مےٚ گوٚژھ رۄب تھاوُن، ییٚلہِ اکوے مِل آسہِ آفتاب دوٗر عرشہِ کِس سایس تل؟ تَلہ اَتھ تُلِو تھوٚد جوان میٲنۍ۔ تتہِ کیٛاہ آمُت وننہٕ؟ کُس جوان؟ کُس؟ دعته ذات منصب وجمال۔ یا چھےٚ کوٗر عقلہِ کِنۍ، دیٖنہٕ کِنۍ کمزور، یہِ بُلایی پانس کُن، یہِ بُلایی پانس کُن۔ دعته ذات منصب وجمال۔ ژٕ بٔنۍزٮ۪س یورٕ۔ فقال إني أخاف الله۔ نا گوٚبرا، نا کوٗرِ۔ ییٚلہِ کھڑا کرٮ۪م پروردگار، ییٚلہِ برونٛہہ کنہِ آسہِ محمد رسول اللہ، بہٕ کیٛاہ جواب دِمہٕ؟ أمِس جوانس چھُنہٕ 750 ؤری گٔمتِس دیٖن أنمٕتِس، کٔژتام دۄہ گٔمتِس دیٖن أنمٕتِس۔ أمِس تہِ ٲتھمٕتۍ غلط ٹرمز أکِس خاتوٗن سۭتۍ۔ سۄ کران آلو، عناق ناوٕچ۔ یہِ چھُس یورٕ ونان، ییٚمِس پیغمبر صلی اللہ علیہ وسلمس مےٚ ایمان اوٚن، تٔمۍ ہیٚچھنووُس بہٕ اخلاق۔ کیٛاہ ہیٚچھنوونس؟ تِمو ووٚن مےٚ، حرم اللہ الزنا، یہِ بدکٲری چھِ رۄبن کٔرمٕژ۔ نا، بہٕ نا یِمے وۄنۍ، مےٚ چھُ توبہٕ۔ پانٛژن شبن منٛز کوٗتاہ ووٚد أمۍ سلفی گوٚبرن، حنفی گوٚبرن۔ مبارک اہل حدیثن، از چھِ سٲری حنفی کران پانٛژھ شب۔ ییٚمۍ جماعتن کٔر محنت، تیٚلہِ ٲسۍ کران 27 یوت شب، وۄنۍ کٔر ییٚمۍ جماعت کیو علماہو محنت، وۄنۍ چھِ کران سٲری حنفی بٲے تہِ پانٛژھ شب۔ کران چھا؟ یتھ جماعتس کٔرِن اللہ تعالیٰ پنٕنۍ آبیٲری، تۄہہِ تہِ کٔرنو، حنفی باین تہِ کٔرِن پنٕنۍ رٕژر تہٕ خیر عطا۔ کوٗتاہ ووٚد یِمن پانٛژن شبن منٛز، مےٚ تہِ ووٚد، تۄہہِ تہِ ووٚد۔ تمہِ پتہٕ ییٚلہِ شوالُک ژٔنٛدٕر درٛاو، پتہٕ روٗدا سُے حیا برابر۔ تمہِ پتہٕ چھا پٮ۪ٹھ کنہِ ہُنٛد تیُتھُے کردار ہاوان کِنہٕ کمزوری آیہِ؟ أمۍ چھِنہٕ 750 ؤری گُزٲرمٕتۍ کینٛہہ، کٔژتام دۄہ۔ نا، بہٕ نا گژھے اتھ گۄناہس نزدیٖک۔ ہتا باوٕزناوکھ یہِ محلہٕ وٲلۍ، ہتا با مارناوتھ اگر نہٕ میون مانکھ۔ دوٚپنس، دزُن چھُم برداشت، مرُن چھُم برداشت، چوب چھُم برداشت، ظُلم چھُم برداشت، مگر ییٚمہِ گۄناہ نِش توبہٕ کوٚرُم، تتھ گۄناہس قریب گژھے نہٕ، اے عناق۔ أمۍ وُزنٲیِس محلہٕ وٲلۍ۔ دپان، ٲٹھ جسیٖم افراد لارے مےٚ پتہٕ۔ کٔژ؟ ٲٹھ۔ مےٚ ییٚلہِ نہٕ چارے، مےٚ نیوٗ أکِس غارس منٛز پناہ۔ کتھ منٛز؟ یِم تہِ آیہِ، مگر یِمن لٔج نہٕ پتہ کینٛہہ۔ یِم ٲٹھ ؤوی سنبھول پنُن مورچہِ غار کِس ٲسس نِش، دہانس نِش۔ دپان، یِمو ہیژاو ٲٹھوَے پِشاب کرُن، یِمن ٲس پِشابٕچ ضروٗرت۔ یہِ پِشاب پیٚیہِ ہے مےٚ کلس، جسمس، مگر أعماهم الله عني عنهم، أعمى الله عنهم عني أجمعين۔ فرماوان، ٲٹھوٕنی نی بینٲیی سلب کٔرِتھ رۄبِ کائناتن۔ ٲٹھوٕنی نِش بچووُس بہٕ ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ أمۍ اخلاق ہوو، یہِ ہیوٚک نہٕ دُشمنن زیر کٔرِتھ۔ اگر أسۍ تہِ چھِ یژھان أسۍ گٔژھۍ گژھٕنۍ کامیاب، تیٚلہِ کرو از وعدٕ پٮ۪ٹھ کنہِ ہمہِ کِس مُسلمانس منٛز، أسۍ کرو پنُن اخلاق بُلند پیش انشاءاللہ۔ شکایت گژھِ نہٕ کُنہِ تہِ صوٗرتس اندر کٲنٛسہِ جوانس متعلق یِنۍ، یہِ چھُ کُنہِ کمزوری منٛز مبتلا، کُنہِ بد اخلٲقی اندر مبتلا۔ سُے گوٚو سلفی تہٕ حنفی جوان، سُے گوٚو مُسلمان جوان، ییٚمہِ سۭتۍ معاشرس اندر سُہ رنگ بیٚیہِ گژھِ نظرِ، یُس رنگ کردارُک تہٕ اخلاقُک اَسہِ ہوو تہٕ بوو جناب محمد رسول اللہ۔ غمو نِش رٔچھنو، بیٚیہِ اولادن کٔرِن اولاد صالح عطا، یتھ تحصیلس کٔرِن دِن دُگنی رات چُگنی ترقی عطا۔ مےٚ یُس قٲفلہٕ پنُن سۭتۍ، مےٚ پنٕنۍ برادر مکرم، زِٹھۍ تہِ، محسن تہِ، اعجاز صٲب سۭتۍ، شعیب صٲب سۭتۍ، پُفی جان چھِ حالٕے گُزریمٕژ۔ میٲنِس گوٚبرس اویس صٲبس، تس تہِ کٔرِن قبر پُرنوٗر، تُہنٛدٮ۪ن امواتن سان، میانٮ۪ن امواتن سان۔ مےٚ چھُ اعجاز صٲب کورِ مول، أمِس کٔرِن پردٕ پوشی، بہٕ تہِ کورِ مول، تُہۍ تہِ کورِ مٲلۍ، اَسہِ سارنٕے کٔرِن پردٕ پوشی۔ سانٮ۪ن کورٮ۪ن ؤلِن حیہُک لباس، کردارُک لباس، شرمدٲری ہُنٛد لباس۔ مےٚ چھُ شعیب صٲب تہِ کورِ مول، أمِس تہِ کٔرِن پردٕ پوشی۔ اللہ تعالیٰ کٔرِن سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات روا۔ یِم بے اولاد، تِمن کٔرِن اولاد۔ اولاد صالح عطا۔ رب العالمین کٔرِن قرض دارن ہٕنٛدِس قرضس نکھوت۔ رب دِیِن ہمو تہٕ غمو نِش نجات۔ یتھ جماعتس کٔرِن دِن دُگنی رات چُگنی ترقی عطا۔ مسلمانن ہٕنٛز وِرگٔمٕژ ناے لٲگِن بٹھِ۔ رب العالمین کٔرِن اتحاد و اتفاق عطا۔ رب العالمین کٔرِن بلند اخلاق عطا۔ سانٮ۪ن معاملاتن أنِن سُدھار۔ سٲنِس عقیدس کٔرِن رٲچھ۔ سانٮ۪ن عباداتن کٔرِن قبول۔ رب العالمین کٔرِن جوانن یِم بے روزگار، یِمن کٔرِن رُت روزگار عطا۔ یِمن کٔرِن کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ رب العالمین رٔچھنو نظرِ بد نِش۔ رب العالمین بنٲونو پننٮ۪ن والدینن ہٕنٛدِ خٲطرٕ توشۂ آخرت، صدقہ جاریہ۔ تُہنٛدِس عیالس رٲچھ، میٲنِس عیالس رٲچھ، عالمِ اسلامس رٲچھ، عالمِ دُنیاہس رٲچھ۔ دارالعلومس 500 رب کٔرِن یِہُنٛد یہِ نذرانہٕ قبول۔ یِمو بُزرگو۔